ٹاٹھے بچو، السلام علیکم ورحمۃ اللہ۔ اُمید چھم کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲینو سلامت، وارٕ کارٕ روٗزِو، خۄش روٗزِو۔ آز پرو أسۍ ٲٹھِم سبق، ٹیلی ویژن۔ مےٚ چھِ اُمید کہِ تُہنٛدۍ اُستادِ محترمن آسہِ تۄہہِ سبق پرنومُت، تۄہہِ آسہِ واریاہ مزٕ آمُت، انفارمیشن آسہِ تۄہہِ حٲصِل کٔرمٕژ، تہٕ گۄڈٕنیُک سوال یعنی کہِ الفاظ معنی آسن تۄہہِ کِتابہِ پٮ۪ٹھ یِم پٔرمٕتۍ تہٕ لیٖکھمٕتۍ۔ تہٕ أسۍ کرو دوٚیمہِ سوال پٮ۪ٹھٕ شروٗع۔ گۄڈٕنیُک سوال چھُ، ٹیلی ویژنہٕ کِس تاریخس منٛز کیازِ چھُ 1932 عیسوی اکھ اہم ؤری ماننہٕ یِوان؟ جواب چھُ، ٹیلی ویژن کِس تاریخس منٛز چھُ 1932 عیسوی اکھ اہم ؤری ماننہٕ یِوان، تِکیازِ اتھ منٛز سپُد باضٲبطہٕ تصویٖرٕ سوزنُک انتظام۔ دوٚیِم سوال چھُ، ٹیلی ویژن سٹوڈیو کتھ چھِ ونان؟ جواب چھُ، ٹیلی ویژن سٹوڈیو چھُ اکھ کھُلہٕ ڈُلہٕ کمرٕ آسان، ییٚتہِ پروگرام چھُ ریکارڈ سپدان، شوٗٹنگ چھِ گژھان۔ ترٛیٚیِم سوال چھُ، ٹیلی ویژن پروگرام دوٗر دوٗر تام واتناونہٕ خٲطرٕ کمہِ چیٖزُک استعمال چھُ کرنہٕ یِوان؟ جواب چھُ، ٹیلی ویژن پروگرام دوٗر دوٗر تام واتناونہٕ خٲطرٕ چھِ رِلے سٹیشن بناونہٕ یِوان۔ ژوٗرِم سوال چھُ، ٹیلی ویژنہٕ پٮ۪ٹھٕ کمہِ کمہِ قٕسمٕکۍ پروگرام چھِ ٹیلی کاسٹ سپدان؟ جواب چھُ، ٹیلی ویژنہٕ پٮ۪ٹھ چھِ تعلیٖم، ساینس، صحت، ادب، موسیقی تہٕ اسنہٕ گِنٛدنٕکۍ پروگرام ٹیلی کاسٹ سپدان۔ امہِ پتہٕ چھُ پٲنٛژِم سوال، اسہِ کمہِ قٕسمٕکۍ پروگرام پزن وٕچھِنۍ؟ جواب چھُ، اسہِ پزن ہمیشہِ اصل پروگرام وٕچھِنۍ، یِمن منٛز رٕتۍ اخلاق تہٕ زانکٲری آسہِ۔ وۄنۍ چھُ ترٛیٚیِم سوال، خٲلی جایہِ بٔرِو بۄنہٕ کنہِ دِنہٕ آمتیو لفظو سۭتۍ۔ یِم سٲری لفظ پٔرِو تُہۍ، اُستاد پرنایہِ تۄہہِ یِم لفظ، تہٕ مےٚ چھُ یِہُنٛد جواب یِتھ پٲٹھۍ لیوٗکھمُت۔ جواب چھُ، زمانہٕ پوٚک واریاہ برونٛٹھ، ساینسن کٔر ترقی، انسانن ترٛٲوۍ زوٗنہِ پٮ۪ٹھ تہِ پنٕنۍ قدم، تہٕ وۄنۍ چھُ باقٕے ستارن تہٕ سیارن کُن پِلو کرنٕچ کوٗشش کران۔ ساینسی ترقی سۭتۍ ووت انسانس کٲفی فٲیدٕ، مگر سۭتی ہیٚتٮ۪ن امِکۍ کینٛہہ منفی اثرات تہِ پیٚنۍ۔ اخلٲقی قدر تہٕ رِوایژ ہیٚژن پامال سپدٕنہِ۔ یہِ چھُ اکھ بارٕ چیلنج۔ اور کُن چھےٚ فوری ظۄن دِنٕچ ضروٗرت۔ ٹیلی ویژن چھُ ترقی ہُنٛد اکھ مؤثر ذٔریعہٕ، بشرطیکہِ یہِ یِیہِ جان پٲٹھۍ ورتاوس منٛز اننہٕ۔ ژوٗرِم سوال چھُ، دِنہٕ آمٕتۍ لفظ ورتٲوِکھ جملن منٛز۔ یِم چھِ سٲری لفظ وۄزلہِ سۭتۍ، یِمن چھُ مےٚ جملہٕ بنوومُت۔ ٹیلی ویژن۔ ٹیلی ویژن چھُ ترقی ہُنٛد اکھ ذٔریعہٕ۔ Relay station. Relay station چھُ پروگرام دوٗر دوٗر تام واتناوان۔ کیمرا۔ پروگرام شوٗٹ کرنہٕ خٲطرٕ چھُ کیمرا ضروٗری۔ پروگرام۔ ٹیلی ویژن چھُ مُختٔلِف پروگرام پیش کران۔ اداکار۔ ڈراماہَس منٛز چھِ اداکار کٲم کران۔ گٮ۪وَن وول۔ یُس گٮ۪وان چھُ، تَس چھِ گٮ۪وَن وول وَنان۔ سٹیشن۔ کٔشیٖرِ منٛز چھُ ریڈیو سٹیشن تہٕ ٹی وی سٹیشن۔ خبرٕ۔ ریڈیو سٹیشن تہٕ ٹی وی سٹیشن چھُ خبرٕ پیش کران۔ تبصرٕ۔ ریڈیو سٹیشن تہٕ ٹی وی سٹیشن چھُ مُختٔلِف تبصرٕ تہِ پیش کران۔ ڈرامہ۔ ٹی وی سٹیشن پٮ۪ٹھ چھِ جان ڈرامہ تہِ پیش سپدان۔ پوٗنٛژِم سوال چھُ، ٹیلی ویژن عنوانس تحت لیکھِو 10 جملن ہُنٛد مضموٗن۔ ٹاٹھیو بچو، یہِ چھُ جواب، 10 جملہٕ چھِ مےٚ لیکھمٕتۍ۔ ٹیلی ویژن چھُ اکھ اہم ایجاد، امہِ سۭتۍ ووت انسانس واریاہ فٲیدٕ۔ اتھ پٮ۪ٹھ چھِ مُختٔلِف قٕسمن ہٕنٛدۍ پروگرام نشر سپدان۔ سکوٗل شُرٮ۪ن خٲطرٕ چھِ تعلیٖمی پروگرام ہاونہٕ یِوان، نصیحت آموز ڈرامہ چھِ ہاونہٕ یِوان۔ ٹیلی ویژن پروگرام دوٗر دوٗر تام واتناونہٕ خٲطرٕ چھُ ٹی وی سٹیشنس منٛز رِلے سٹیشن تہِ آسان۔ ٹی وی پروگرام بناونہٕ خٲطرٕ چھِ واریاہ لوٗکھ اِکوَٹہٕ کٲم کران، یِمن منٛز اداکار تہِ چھِ آسان۔ ٹی وی چھُ زانکٲری ہُنٛد اکھ جان ذٔریعہٕ، یہِ گژھِ صحیح طریٖقہٕ استعمال یُن کرنہٕ۔ تہٕ تۄہہِ کرٕ بہٕ گُزٲرِش، تُہُنٛد گژھِ نہٕ لگاتار ٹی وی یَس تل بِہُن، بلکہِ گژھِ سکوٗلٕچ کٲم تہِ کرٕنۍ، گرِکٮ۪ن ہٕنٛز تِمن تہِ پلزُن، گرِکٮ۪ن ہُنٛد تہِ مانُن۔ تہٕ اُمید چھم کہِ یہِ سبق آسہِ تۄہہِ فِکرِ توٚرمُت، سوالن ہٕنٛدۍ جواب۔ تہٕ اگر کُنہِ جایہِ تۄہہِ کانٛہہ شک روزِ، تیٚلہِ کٔرۍزیو فون۔ میون موبایل نمبر چھُ 8492016563۔ ٲسِن اجازت، اللہ تعالیٰ تھٲینو سلامت۔ السلام علیکم ورحمۃ اللہ۔